الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن الحكيم فرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله لعلكم ترحمون. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا بالقرآن الحكيم. اللهم اشفنا بالقرآن العظيم. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم استر عوراتنا وآمن روعاتنا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. اللهم أحسن عاقبتنا في الأمور كلها. اللهم اهدنا واهد أولادنا. اللهم احفظنا واحفظ إيماننا. يا خير الناصرين، يا خير الحافظين. وصلى الله على النبي وعلى آله وصحبه أجمعين. آمين يا رب العالمين. بے شمار حمد و ثنا، شکر و سپاس، تعریف، تحمید، تقدیس معبود برحقس، کائنات کس لا شریک خالقس، مالکس، رزق رسان، حضرت اللہ جل جلالہ جل شانہ، یسُنٛد رزق تمام انبیاء کرامن ہٕنٛدِ خٲطرٕ تہِ اوس، تمام مخلوقاتن ہٕنٛدِ خٲطرٕ تہِ، اللہ تعالیٰ سٕنٛدٮ۪ن نافرمانن ہٕنٛدِ خٲطرٕ تہِ۔ ییٚمۍ رب العالمین یہِ کائنات انسان سٕنٛدِ خٲطرٕ مسخر کوٚر، آفتابٕچ روشنی تہٕ گرمی تہنٛدٮ۪ن تابعدار بندن تہِ، تہنٛدٮ۪ن نافرمانن تہِ۔ رٲژ ہُنٛد آرام تہنٛدٮ۪ن فرمان بردارن تہِ، تہنٛدٮ۪ن نافرمانن تہِ۔ دٔریاون تہٕ سمندرن ہُنٛد آب، بٲرشہِ ہٕنٛدِ رحمتٕکۍ قطرٕ اللہ تعالیٰ سٕنٛدٮ۪ن اطاعت گزارن تہِ، اللہ تعالیٰ سٕنٛدٮ۪ن منکرن تہِ۔ اللہ تعالیٰ ہن سوٗزۍ بے شمار حضرات انبیاء کرام علیہم الصلوۃ والسلام، یِم سٲری آیہِ ہدایتُک پیغام ہٮ۪تھ، ہدایتُک ذٔریعہٕ بٔنِتھ۔ ہدایت لوٚب تِمو، یِمو یِمن انبیاء کرامن ہٕنٛز پیروی کٔر۔ نجات لوٚب تِمو، یِمو یِمن انبیاء کرامن ہُنٛد دامان روٚٹ پننہِ پننہِ وقتہٕ۔ گمراہ گٔے تِم، ذلیل و خوار گٔے تِم، یِمو کانٛہہ پیغمبر جُٹھلوو، یِمو کٲنٛسہِ پیغمبرس انکار کوٚر، بالخصوص یتھ امتس اندر حضرت رسول کریمس صلی اللہ تعالیٰ علیہ وسلم۔ سورہ نور کِس 64مِس آیس اندر، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ"، پس کھوٗژِن تِم لوٗکھ یِم مخالفت چھِ کران عملہِ سۭتۍ، کردار سۭتۍ، دعویٰ سۭتۍ، زیٚیہِ سۭتۍ حضرت رسول کریم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرموداتن۔ رب کرن بیان اتھ سورہ نورس اندر، یِم لوٗکھ تِہنٛدۍ مخالف آسن، چاہے عملہِ اندر آسن، زیٚیہِ دعویٰ آسکھ، چاہے زیٚیہِ تہِ انکار آسکھ، دلس اندر یقین آسکھ، چاہے دلہٕ تہِ آسن انکار کران، تِہنٛدِ خٲطرٕ ونان رب، یا تہٕ رٹنکھ مصیبت، نتہٕ گژھن بڑٮ۪ن فتنن اندر گرفتار۔ اور یِہُنٛد یُس پیغام چھُ، یتھ أسۍ ونو پیغام آخرین، ییٚمہِ پتہٕ نوٚو کانٛہہ پیغام یِیہِ نہٕ رب العالمین سٕنٛدِ طرفہٕ، سُہ پیغام آخرین چھُ قرآن مجید، بیٚیہِ امیُک شرح حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدۍ سنت مبارک۔ امہِ پیغامُک گۄڈٕنیُک زیٖنہٕ، امہِ پیغامُک، امہِ دستوٗرُک گۄڈٕنِچ شِک، بندگی رب العالمینس۔ "إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ"۔ سورہ شفاہس متعلق تۄہہِ بوٗزمُت، خطبس اندر پوٚرمُت۔ کٲنٛسہِ پیغمبرس آو نہٕ یُتھ سوٗرٕ نٲزِل کرنہٕ۔ سورہ شفا، سورہ فاتحہ یتھ تُہۍ ونان چھِو، امہِ سورہ فاتحُک نچوڑ، سورہ فاتحہ، سورہ شفا چھُ قرآن مجیدُک نچوڑ۔ امہِ سورہ شفاہُک نچوڑ چھُ یِہے آیت، "إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُ"۔ رب العالمین سٕنٛدِس دربارس اندر بندٕ حٲضِر سپدِتھ اعلان کران، ربا، بندگی ژےٚ یوت، ژےٚ بغٲر نہٕ بیٚیہِ کٲنٛسہِ۔ مدد تہٕ یٲری کرن وول چھُسن بہٕ زانان ژٕے یوت، ژےٚ بغٲر نہٕ بیٚیہِ کانٛہہ۔ یِتھ پٲٹھۍ ووٚن بُزرگو حضرت نظام الدین فراہی رحمۃ اللہ علیہ، ییٚمِس متعلق مےٚ واریاہہِ لٹہِ ووٚنمُت، بار بار وننس لایق۔ یہِ چھُ مولانا انورس گٔے آز تام 125 ؤری یا امہِ کھۄتہٕ زیادٕ پہن۔ یہِ چھُ تٔمِس برونٛٹھ تہِ 150 ؤری اوسمُت۔ سانہِ ہمسایگی اندر پھُڑا اوسمُت بسان، بُنیٲدی صفا کٔدلُک اوسمُت روزن وول، گرِ پٮ۪ٹھ آمُت اور، صفا کٔدل ووتمُت ہمدان ختلانہٕ پٮ۪ٹھ۔ واریاہ ہسٹری أمِس متعلق۔ تمہِ ساتہٕ ووٚنمُت کم از کم 200 ؤری برونٛٹھ، تو کہ ایاک نستعین خوانی، پس کرا غیر معین دانی۔ اے مسلمان، ییٚلہِ ژٕ نمازِ منٛز چھُکھ پران ایاک نعبد و ایاک نستعین، سلام پھِرِتھ کیازِ چھُکھ کٲنٛسہِ ونان امداد کُن تہٕ بیٚیِس کیازِ چھُکھ ونان رس بہ فریاد؟ گر خدا بندہ را کند معدوم، گر خدا بندہ را کند معدوم۔ ہرگاہ رب العالمین کٲنٛسہِ دوٗر کرِ، کٲنٛسہِ ناامید کرِ، چہ کند شیخ حمزہ مخدوم، چہ کند شیخ حمزہ مخدوم۔ تٔمِس کیٛاہ بکار یی پتہٕ حضرت مخدوم کشمیری رحمت اللہ؟ گر خدا بندرا کند ممات، ییٚلہِ رب العالمین کٲنٛسہِ موتُک پیغام سوزِ، ملک الموتس سوزِ کٲنٛسہِ نِش، عبدالقادر چہ مے کند حیات، تٔمِس تھایا زِندَے۔ عبدالقادر جیلانی رحمت اللہ علیہ، 200 ؤری برونٛٹھ ووٚنمُت أمۍ ولی خداین ملہماتِ فراہیس اندر۔ اوے کوٚر مےٚ عرض زِ سورہ فاتحُک نچوڑ چھِ یہِ آیت، یعنی ذات و صفاتس اندر کانٛہہ نہٕ شریٖک بذاتِ پاکِ حضرت اللہ جل جل۔ سورہ نمل کِس 65مِس آیس اندر رب کران بیان، قل، فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، لا یعلم من فی السماوات والارض الغیب الا اللہ۔ کانٛہہ نہٕ زانن، کٲنٛسہِ نہٕ علم، کٲنٛسہِ نہٕ پتہ۔ یہِ کینٛژھا زٔمیٖنن تہٕ آسمانن اندر پوشیدٕ، اتھ متعلق نہٕ کٲنٛسہِ شیٚش تہٕ باوتھ بغیر رب العالمینس۔ یِمن متعلق یہِ زاننہٕ یِوان، یِمن تہِ چھِ پتہ، چاہے زِندن متعلق یا تِمن متعلق یِم درٛایہِ۔ رب کرن اتھ سورہ نمل کِس 65مِس آیس اندر بیان، وما یشعرون ایان یبعثون۔ یِمن متعلق یہِ زاننہٕ یِوان، تِمن نہٕ پانس تہِ پتہ، اسہِ کر تُلہِ تھوٚد بیٚیہِ رب العالمین۔ تِمن نہٕ یہِ تہِ پتہ، اسہِ کر تُلہِ تھوٚد بیٚیہِ رب العالمین۔ سورہ احقافُک آیہِ بار بار تۄہہِ بوٗزمُت، وما ادری ما یفعل بی ولا بکم۔ فرماوُکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، یِم نیو کمٲرٕس یور آسن آمٕتۍ، گۄڈٕنِکہِ لٹہِ آسن یِوان، تِم آسن یِم آیہِ وٕچھان، سٲری ہیٚکن وٕچھِتھ، مگر تِمن چھُ تاکیٖدن عرض، تِم آسن وٕچھان۔ سورہ احقافٕچ نٔیِم آیت، اعلان فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُو نہٕ معلوٗم مےٚ سۭتۍ کیٛاہ کرِ رب العالمین، تۄہہِ سۭتۍ کیٛاہ کرِ۔ واضح قرآن مجیدٕکۍ یِم احکام۔ کیازِ؟ یِم چیٖز زانن وول، یِم پوشیدٕ تھٲے رۄبن، کانٛہہ نہٕ زانن تس بغٲر، حتیٰ کہ جبریل امین تہِ نہٕ، یوٚتتھ تام نہٕ تس تہِ أمِس شیٚش کرِ رب العالمین۔ اگر یہِ اسہِ زون وۄنۍ کھنہِ متٮ۪ن تام تہِ پتہ، یٲری کرن وٲلۍ چرسہٕ مٔتۍ تہِ، فلٲنۍ تہِ، فستٲنۍ تہِ، لۄکٕٹۍ تہِ، بٔڑۍ تہِ، اولیاء تہِ، انبیاء تہِ، سورہ مائدہ ونان، انہ من یشرک باللہ، پس بوٗزِن سُہ خبردار ٲسِن، یُس ذرہ بر ذات و صفاتس اندر، حکمرٲنی اندر شریٖک ٹھہرایہِ رب العالمینس سۭتۍ کٲنٛسہِ۔ حرم اللہ علیہ الجنہ، تہنٛدِ خٲطرٕ آو جنت حرام کرنہٕ۔ یُس ذات و صفاتس اندر، کُنہِ چیٖزس اندر، حکمرٲنی اندر، بیٚین معاملاتن اندر شریٖک ٹھہرایہِ تس، اور تسُنٛد انجام آسہِ صرف تہٕ صرف نار۔ وما للظالمین من انصار، اور ظلم کرن والٮ۪ن آسہِ نہٕ کانٛہہ بچاون وول از دربارِ حضرت اللہ جل جلالہ۔ جب پڑے مشکل، جب پڑے مشکل خدا ہی کو پکار، جب پڑے مشکل خدا ہی کو پکار، ہر مصیبت میں وہی ہوتا ہے یار، ہر مصیبت میں وہی ہوتا ہے یار۔ اس نے آدم کی کری توبہ قبول، اس نے آدم کی کری توبہ قبول، تا خلافت اور نبوت ہو حصول، تا خلافت اور نبوت ہو حصول۔ جب ہوئے نوح نبی خاطر ملول۔ 950 ؤرین ییٚلہِ حضرت نوح علیہ السلامن قومس پوٚر، 81 سمییس کُل۔ 950 ؤرین پٔرِتھ سمییس 81 نفر، یِمو دوٚپُس، "اَوٕ ژٕ چھُکھ پوٚز ونان، خۄدا چھُ کُن۔" امہِ سۭتۍ گوٚو أمِس ملال ہیوٗ، دوٚپُن، "ییٖژ عمرا گٔے مےٚ تبلیغ یِمن کران، ییٚتہِ چھُنہٕ نیران مقصدا کینٛہہ۔" یہِ ونن وول ونان، جب ہوئے نوح نبی خاطر ملول، دی امان ان کو ڈبائے سب جہول، دی امان ان کو ڈبائے سب جہول۔ رب العالمینن دوٚپُس، "ولہٕ، چون پرُن گوٚو نہٕ ضایع، ژےٚ یہِ تہِ وٕے مونُے، یِمنٕے دِمہٕ بہٕ نجات، باقٕے سٲری مُلحد کرکھ نیست نابوٗد۔" رۄبا، امہِ نِش بچاو، اسہِ دِ توفیق، یُتھ أسۍ چٲنۍ زان کرٕنۍ زانو، یُتھ چون منصب زانو، اتباع کرو حضرت رسول کریمس صلی اللہ تعالیٰ علیہ وسلم۔ اور اوے سون ایمان، اللہ تعالیٰ سٕنٛدِس وحدانیتس سۭتۍ بار بار درود و سلام آسُن بر ذاتِ اقدس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، یِمو تِہُنٛد اطاعت کوٚر۔ قرون اولیٰ تِمو پاک باز صحابو، یِہُنٛد تۄہہِ بوٗزمُت اکھ زٕ جمعہ برونٛٹھ عظمت صحابہ۔ پتہٕ کِتھ پٲٹھۍ نوٲزۍ تِم اللہ تعالیٰ ہن دیٖن و دُنیہچو نعمژو سۭتۍ تا قیامِ قیامت، بلکہ جنتس تام واتنٕچ تھٲونکھ بشارت تہٕ گارنٹی دِتھ۔ مگر کر؟ ییٚلہِ تِمو پنُن پان تتھ لایق پیش کوٚر۔ مشہوٗر روایت بخاری کہِ حوالہٕ، یۄس تۄہہِ بار بار بوٗزمُت، حضرت عمر رضی اللہ تعالیٰ عنہ عرض کوٚرُن اکہِ دۄہ، مےٚ حض چھو دُنیاہس منٛز چھِو تُہۍ مےٚ تمام چیٖزو کھۄتہٕ ٹٲٹھۍ، مگر پنُن زُو حض چھُم زیادَے پہن ٹوٹھ یا رسول اللہ۔ صلی اللہ علیہ وسلم فرمایس، اے عمر، ایمان چھُے اَڑٕ لیوٚکھ۔ تمام دُنیا کھۄتہٕ چھُسی بہٕ ٹوٹھ اطاعتس اندر، عظمتس اندر، منصبس اندر، بزرگی اندر، مگر دپان چھُکھ پنُن زُو چھُم ہنا ٹوٹھٕے پہن، ایمان چھُے نہٕ برابر۔ دوٚپُن، یہِ حض اوسُس بہٕ امتحانن ونان، مےٚ حض چھُو تُہۍ پننہِ زُوٕ کھۄتہٕ تہِ ٹٲٹھۍ یا رسول اللہ۔ صلی اللہ علیہ وسلم فرمایس، الآن، وۄنۍ کیٛاہ سپدیوکھ مومنِ کامل۔ ییٚلہِ ژےٚ بہٕ زونہٕ تھٮ۪س پننہِ زُوٕ کھۄتہٕ تہِ ٹوٹھ، ادٕ سپدیوکھ ژٕ مومنِ کامل، اے حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ بہرحال، زندگٲنی چھِ اللہ تعالیٰ سٕنٛز دِژمٕژ، یہِ زندگٲنی گُزارنٕکۍ اصوٗل، یِم زندگٲنی گُزارنٕکۍ اصوٗل، یِم تہِ ہیٚچھنٲے رسوٗلِ کریٖمن صلی اللہ علیہ وسلم، مرنہٕ پٮ۪ٹھٕ زٮ۪نس تام، زٮ۪نہٕ پٮ۪ٹھٕ قبرِ واتنس تام، بلکہِ قبرِ ہٕنٛدۍ مراحل تہِ یِم آسن۔ أمۍ سٕے عمر ابن الخطاب رضی اللہ تعالیٰ عنہس متعلق، دوٚیِم خلیفہٕ، سٮ۪ٹھاہ ٹوٹھ یِہُنٛد بوٗزمُت تۄہہِ واریاہہِ لٹہِ خطبن اندر، أمِس متعلق خطبہٕ تہِ پٔرمٕتۍ۔ أمۍ سُنٛد انتقالِ پُرملال سپدنُک واقعہ سپُد مسجدی منٛز۔ حملہٕ آو کرنہٕ نمازِ دوران فجرس پٮ۪ٹھ، تلوارِ سۭتۍ آو حملہٕ کرنہٕ، ییٚلہِ فجر نمازِ امامت کرنہِ تشریف اوس اوٚنمُت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، اور قٲتل اوس دروازٕ پچہِ ژھایہِ بیوٗٹھمُت توٚتتھ تام۔ علمِ غٲبے آسہِ ہے کٲنٛسہِ امہِ ساتہٕ، کٲنٛسہِ کون ووٚن ہتھ تام مہٕ کھس نماز پرنہِ، یہِ کڑہون گۄڈٕ نٮ۪بر۔ نہ، یہِ اوس فٲصلہٕ از دربارِ حضرت اللہ۔ زخمی سپٕدۍ امہِ ساتہٕ، کینٛژس کالس روٗدۍ زخمن اندر، گرس اندر۔ انتقالُک بٲعث بنیو یِہوے، مگر انتقال برونٛہہ پہن اوٚنُن بُلٲیِتھ پنُن فرزند عبداللہ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، عبداللہ، مٲلۍ سٕنٛز چھے ٲخری خٲہِش، اتھ کر تہٕ عمل۔ دوٚپُن، کیٛاہ حض حُکم؟ فرمٲیس، ام المومنینس ون تہٕ ابا جان حض دپان، زندگی گُزٲرٕم رسوٗلِ کریٖمس سۭتۍ صلی اللہ علیہ وسلم، مرنہٕ پتہٕ تہِ گوٚژھُس آسُن أمۍ سٕے سۭتۍ۔ تابعدٲری کتھ چھِ ونان؟ دوٚپُن، مطلب؟ فرمٲیس، مطلب تس گژھ تہٕ دپُس، دپان چھُ، ییٚلہِ بہٕ گُزرٕ، میٲنۍ قبر گٔژھ بنٕنۍ روضہ اطہرسٕے منٛز۔ یِمن دۄن یارن سۭتۍ مےٚ زندگی گُزٲر، ییٚمِس مےٚ پنٕنۍ زندگی قربان کٔر اطاعت تہٕ فرمان بردٲری اندر، میون قبرِ مبارک گوٚژھ تٔتی آسُن۔ عبداللہ گوٚو تہٕ ووٚنُن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ أمۍ دوٚپُس، گوٚبریا، مےٚ اوس خیال اتٮ۪ن بناوناو بہٕ پننہِ خٲطرٕ قبر، مگر وۄنۍ ییٚلہِ آو فاروق اعظم سُنٛد استدعا، أمۍ سٕنٛز خٲہِش، بہٕ ہٮ۪کہٕ نہٕ یتھ رد کٔرِتھ کِہیٖنۍ۔ دپُس، ادٕ کیٛاہ؟ عبداللہ آو، دوٚپُن، مبارک حض، ام المومنین حض مون۔ فرمایس، اے عبداللہ رضی اللہ تعالیٰ عنہ، وۄنۍ ییٚمہِ ساتہٕ بہٕ گُزرٕ، ییٚلہِ غسل دِیِو، کفن ؤلِو، جنازٕ کٔڑزیو تپٲری عائشہ صدیقہ سٕنٛدِ حُجرٕ کِنہِ، ییٚتٮ۪ن سۄ وۄنۍ بسان ٲس۔ تٔمِس ہیٚژِ تَمہِ ساتہٕ بیٚیہِ اَکہِ لَٹہِ اِجازت۔ دوٚپُن، ہتہٕ حض، تَمے دیُت اِجازت۔ فرمٲیس، خبر یہِ ما آسٮ۪س حُکمرٲنی ہُنٛد روبہٕ داب پیوٚمُت۔ دوٚپمُت ما آسٮ۪ن، یہِ چھُ امیر المومنین، توے ما کوٚرُن لحاظ۔ وۄنۍ ییٚلہِ نہٕ بہٕ آسٕے امیر المومنین، ییٚلہِ تَمہِ ساتہٕ دِیہِ اِجازت، تیٚلہِ بنٲیزیو قبر، نتہٕ کٔرۍزیو مےٚ عام قبرستانس اندر دفن۔ اطاعت تہٕ فرمان بردٲری ہُنٛد حد۔ زِ دُنیا منٛز نیرنہٕ پتہٕ تہِ گٔژھ مےٚ روزٕنۍ فرمان بردٲری حضرت رسول کریٖمس صلی اللہ علیہ وسلم۔ یِمنٕے پاک باز صحابن آیہِ پتہٕ بشارت دِنہٕ جنتٕچ۔ حمد و ثنا تہٕ درود و سلام پتہٕ خطبہٕ بوٗزوٕ تۄہہِ پٔتمِس جمعہس اندر تہِ اسلٲمی بٲیی چارٕ۔ مسلمانس کیٛاہ چھِ مسلمان سٕنٛدۍ حقوٗق، مسلمان سٕنٛز ذمہٕ دٲری، انسٲنی زندگی ہٕنٛز کیٛاہ چھِ اہمیت اسلامس اندر، انسٲنی زندگی کۭژاہ چھِ اسلامس اندر بڑٕ اہم۔ اوے چھُ سورہ نساء کِس آیس اندر آمُت، "ومن یقتل مؤمنا متعمدا"، ییٚمۍ شخصن مومنہ مور زٲنِتھ تہٕ مٲنِتھ قتل عمد کوٚرُن، "فجزاؤہ جہنم خالدا فیہا"، تس چھُنہٕ چارے، تس چھُ ہمیشہٕ روزُن جہنمس اندر۔ ییٚمۍ کانٛہہ مومن، کانٛہہ مسلمان مور عمدن تہٕ قصدن، اکھ گوٚو اتھٕ شر، تس چھِ کینٛہہ نرمی، گۄناہ چھُ تس تہِ، دیت دِیہِ، بیٚیہِ کینٛہہ چیٖز کرِ، مگر یُس أمِس مارنہِ آو، تہنٛدِ خٲطرٕ ووٚن قرآنِ مجیدن، تٔمِس چھُ ہمیشہٕ جہنمس اندر دزُن۔ مسلمانس، مسلمان سٕنٛدۍ حقوٗق بیان کران أمِس سورہ حجرات کِس آیس اندر حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، "انما المؤمنون اخوۃ فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون"۔ بے شک مومن چھِ پانہٕ وٲنۍ بٲے بٲے۔ یہِ بٲے بندتیُک سبق، یہِ مِلہٕ ژارُک سبق، یہِ أکِس اکھ نزدیٖک دِنُک سبق کٔرِو قٲیِم تہٕ دٲیِم۔ یِمن درمیان کٔرِو بٲیی چارٕ پٲدٕ کرنٕچ کوٗشِش۔ مسلمانن درمیان، پتہٕ گوٚو انسٲنیتس درمیان۔ گۄڈٕ گوٚو مسلمانن درمیان بڑٲیِو بٲیی چارٕ۔ پٔتمِس جمعہس اندر بوٗزوٕ تۄہہِ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ حوالہٕ روایت، سُہ حدیث مبارک یتھ اندر فرمووُکھ کعبس برونٛٹھٕ کنہِ، اے کعبہٕ، ژٕ کوتاہ عظمت وول، مگر چانہِ کھۄتہٕ عظمت چھُے مومنس۔ یہِ کوٚر بیان حضرت رسول کریٖمن صلی اللہ تعالیٰ علیہ وسلم۔ اور احادیثن ہٕنٛزِ روشنی اندر اکھ انسان اگر یژھان چھُ بہٕ گوٚژھُس نہٕ رسوا گژھُن، حدیث چھُس ونان، تیٚلہِ مہٕ کر ژٕ کوٗشش بیٛاکھ رسوا کرنس۔ یُس انسان یژھان چھُ بہٕ گوٚژھُس بچُن دُنیاہس اندر رسوٲیی نِش، أمِس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ مہٕ کٔرِن بیٚیِس رسوا کرنٕچ کوٗشش۔ کیازِ؟ لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ مشہوٗر روایت بخاری شریف۔ ہیٚکہِ نہٕ سُہ انسان توٚتتھ تام مومنِ کامل بٔنِتھ، ییٖتِس کالس نہٕ بٲے سٕنٛدِ خٲطرٕ، بوے معنی چھُنہٕ اتٮ۪ن ماجہِ بوے، مٲلۍ بوے، وراثتُک بوے، دۄدٕ بوے۔ بوے معنی چھُ اتٮ۪ن مسلمان بوے۔ ییٖتِس کالس نہٕ مسلمان بٲے سٕنٛدِ خٲطرٕ تی آسٮ۪س پسند، یہِ پننہِ خٲطرٕ آسٮ۪س پسند، ادٕ چھس ایٖمانِ کٲمل آسنٕچ سرٹیفکیٹ۔ اور یِمن صحابن ہُنٛد تذکرٕ تۄہہِ بوٗزمُت، تِمو اپنوو یہِ تمہِ ساتہٕ تہِ، ییٚلہِ تِمن پنٕنۍ زُو ٲسۍ اتھن منٛز آسان۔ جنگِ یرموک، اسلٲمی تٲریٖخس اندر مشہوٗر لڑٲے، یۄس عیٖساین تہٕ مسلمانن درمیان، جنگِ یرموک یتھ ونان چھِ اسلٲمی تٲریٖخس اندر، یہِ لڑٲے چھِ ٲسمٕژ عیٖساین تہٕ مسلمانن درمیان۔ أتھۍ لڑایہِ دوران گُمسانٕچ لڑٲے، زبردست جنگ چلان پانہٕ وٲنۍ۔ مسلمان اکھ آبہٕ پیالہ ہٮ۪تھ نژان، کٲنٛسہِ زخمیَس ما آسہِ تریش لٔجمٕژ۔ میدانِ جنگس اندر أکۍ مسلمانن امہِ ساتہٕ پانس یہِ ڈیوٹی رٔٹمٕژ یا أمِس ڈیوٹی ترٲومٕژ کمانڈر اِن چیفن، چٲنۍ کٲم ہسا چھِ وٕنکٮ۪ن زخمیَن مرہم پٹی کرٕنۍ یا کٲنٛسہِ زخمیَس تریشہِ دام واتناوُن۔ مسلمان اکھ تریشہِ لوٹا ہٮ۪تھ، تریشہِ گِلاسا ہٮ۪تھ یا کتھ منٛز آسہِ ہٮ۪تھ، اتھ میدانِ جہادس اندر، میدانِ جنگس اندر أکۍ مسلمان زخمیَن دِژ کرٛیکھ العطش، تریش گٔژھٕم۔ یہِ مُسلمان ہیوٚتُن أکِس کُن پکُن، تریشہِ گِلاسہٕ ہٮ۪تھ، تریشہِ لوٹہٕ ہٮ۪تھ۔ اوٚتن ییٚلہِ ووت، ہورٕ دِژ بیٚیہِ کرٛیکھ، مےٚ گٔژھ تریش۔ گۄڈٕنِکۍ زخمی سپدن وٲلۍ صحابین دوٚپُس، گۄڈٕ دِ میٲنِس بٲیِس۔ یعنی ییٚمہِ حدیثُک شرح، توٚتَتھ تام چھِو نہٕ مومِن، یوٚتَتھ تام نہٕ پننہِ خٲطرٕ یہِ پسنٛد آسِوٕ تی بیٚیہِ سٕنٛدِ خٲطرٕ۔ ہُہ تہِ زخمو سۭتۍ چور، یہِ تہِ زخمو سۭتۍ نڈال، مگر امہِ ساتہٕ تہِ أمِس یہِ خیال، ہُمِس ما آسہِ میانہِ کھۄتہٕ زیادٕ تریش۔ اشارٕ ہونِس، دوٚپنس، ہُمِس بٲیِس دِ۔ یہِ تریش پِلناون وول ووت دوٚیمِس نِش، أمِس دی ہے تریش، ہورٕ آیہِ بیٛاکھ کرٛیکھ، ہے مےٚ گٔژھ تریش۔ دوٚیِم تہِ کوٚرُس اشارٕ، گۄڈٕ دِ ہُمِس نِش۔ اڑٮ۪ن رٮ۪وایتن اندر ژۄن ہُنٛد تذکرٕ آمُت، اڑٮ۪ن منٛز ترٛٮ۪ن ہُنٛد تذکرٕ آمُت، مگر ترٛٮ۪نوَیی دوٚپُکھ، مےٚ برونٛٹھ دِیِو ہُمِس۔ نتیٖجہٕ درٛاو، ییٚلہِ یہِ تٔمِس نِش ووت، ژوٗرمِس یا ترٛیٚیمِس نِش، یہِ اوس اوٚتن واتان واتان سُہ گوٚمُت گُزریومُت۔ انا للہ و انا الیہ۔ یہِ آو واپس، دوٚپُن، وۄنۍ دِمہٕ دوٚیمِس، یہِ گُزریومُت، انا للہ و انا الیہ راجعون۔ یہِ آو واپس، دوٚپُن، گۄڈٕ دِمہٕ گۄڈٕنِکِس، انا للہ و انا الیہ راجعون۔ وسیع معنی اتھ حدیث مبارکس۔ لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ یعنی اسلامس اندر انسانیتٕچ قدر و قیمت کیٛاہ چھُ؟ یہِ چھَنہٕ بیٚین مذہبن اندر موجود کینٛہہ، یہِ چھَنہٕ بیٚین دیٖنن اندر موجود کینٛہہ۔ یتھ حفیظ جالندھرین ووٚن، وہ خود پیاسے رہے اوروں کو تشنہ لب نہیں رکھتے، وہ خود پیاسے رہے اوروں کو تشنہ لب نہیں رکھتے، تیرے رندوں میں کتنا جذبۂ ایثار ہے ساقی، تیرے رندوں میں کتنا جذبۂ ایثار ہے ساقی۔ شہادت دِوان دِوان، دُنیا منٛز نیران نیران، تریشہِ تریشہِ کران کران، مگر امہِ ساتہٕ تہِ بیٚیِس بٲے سُنٛد خیال۔ یِمے چیٖز چھِ اسہِ نِش۔ بہٕ چھُس گۄڈٕ ونان پرن والٮ۪ن نِش، بوزن والٮ۪ن نِش پتہٕ، زِٹھٮ۪ن نِش گۄڈٕ تہٕ عوام الناسس نِش پتہٕ۔ یِمے چیٖز ییٚلہِ اکہِ اکہِ اسہِ نِش درٛایہِ، نتیٖجہٕ چھُ تمیُک وٕنکٮ۪ن عالمِ اسلامس اندر سٲنۍ پوزیشن۔ ہُمن اوس یِمے صفات۔ تِم ٲسۍ کٲنٛسہِ تہِ مُسلمانس بوے زانان۔ آز چھُ الٹ۔ اور تمیُک نتیٖجہٕ چھِ أسۍ وٕچھان سٲرسٕے دُنیایہِ اسلامس اندر وٕنکٮ۪ن۔ پٔتمہِ ہفتہٕ چی کتھ، ناو ہیوٚن چھُنہٕ گۄناہ۔ بحیثیت مُسلمان بوے اسامہ، کیٛاہ سپُد واقعہ، کیٛاہ نہٕ سپُد واقعہ۔ کٲنٛسہِ ہیٚکہِ طریٖقہٕ کارس سۭتۍ اختلاف ٲسِتھ، طریٖقہٕ کارس سۭتۍ ہیٚکہِ اختلاف ٲسِتھ، مگر یوٚتتھ تہنٛدِ عقیٖدُک تعلق، یوٚتتھ تہنٛدِ قرآن سنتٕچ دعوتُک تعلق، راسخ مُسلمان، مومن کامل، کانٛہہ اعتراض چھُنہٕ اَسہِ یہِ تٔمِس متعلق وننس۔ اور أسۍ ونو، شہادتٕے دِتُس نصیٖب رب العالمین۔ پتہٕ جنازٕ پوٚرسا کٲنٛسہِ، نہ پوٚرسا کٲنٛسہِ، سُہ زولکھا، سُہ سمندرس ترٛووکھا، ڈزنٹ میٹر۔ یہِ چھُنہٕ کانٛہہ مسلہٕ در دربارِ اللہ جل جلالہ۔ مےٚ پیوٚو تَمہِ ساتہٕ یاد، تَمی دۄہ ییٚلہِ مےٚ ٹی وی پٮ۪ٹھ وٕچھ یا بی بی سی پٮ۪ٹھ تہِ بوٗزُم، حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ، سُہ جلیل القدر صحابی، سُہ صحابی یُس مدینہ طیبس اندر مُسلمان گرس اندر گۄڈٕنیُک بچہٕ زاو۔ یہِ چھُ مےٚ پوٚرمُت۔ مدینس وٲتِتھ ییٚلہِ مہاجرن اندر کانٛہہ بچہٕ زاو نہٕ، یہوٗد نصاراو پھٲلوو، ہے، یِمن کٔرۍ اَسہِ جود، یِمن چھُنہٕ اَوَے بچے زٮ۪وان۔ پریشٲنی گٔے مُسلمانن۔ بے چین سپُد رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ مگر کینٛہہ کالٕے گوٚو، رٮ۪تھ ڈۄڈ رٮ۪تھ زٕ رٮ۪تھ گوٚو، حضرت عبداللہ ابن زبیر سُنٛد مول آو۔ حضرت زبیر سُنٛد مول آو، دوٚپُن، بچہٕ حض سوز رب العالمینن۔ سٲرسٕے مدیٖنس آو امہِ ساتہٕ ڈنڈورٕ دِنہٕ، خوشخبری۔ امہِ پتہٕ درٛاو پانہٕ محمد رسول اللہ۔ صلی اللہ علیہ وسلم یہِ خوشخبری بوٗزِتھ کھٔزرٕ ہنا ژٲپُکھ، یِہوٚے ترٛٲوٕکھ أمِس بچس۔ یہِ کوتاہ خۄش قسمت، ییٚمِس دُنیاہس اندر یِوُنُے لعابِ مبارک گوٚو ٲسس اندر رسول کریٖمس صلی اللہ علیہ وسلم۔ تمہِ دہانُک لعاب گوٚو ٲسس اندر تٔمِس، یُس اکوے دہان کائناتس اندر، یتھ أکسٕے دہانس ووٚن رب العالمینن، ما ینطق عن الہوی ان ہو الا وحی یوحی۔ امہِ دہانہٕ منٛز نیرِ نہٕ توٚتتھ تام کِہیٖنۍ دیٖنس متعلق، یوٚتتھ تام نہٕ رب العالمین سٕنٛز پسند آسہِ۔ خۄش گٔے سٲری صحابہٕ، مگر عبداللہ ابن زبیر سُنٛد واقعہ بڑن بڑن جوٲنی اندر ییٚلہِ ووت، ظٲلمو ییٚلہِ أمِس خلاف یلغار کوٚر تہٕ وارن درٛایے۔ ظٲلِم حُکمرانو ییٚلہِ أمِس خلاف یلغار کوٚر تہٕ وارن درٛایے، بامبریو۔ بُڈٕ موجا ٲسٕس، ییٚمِس أچھن ٲس وۄنۍ کمزوری آمٕژ۔ یہِ لٔجِس وننہِ، "گوٚبریا، ژٕ کیازِ بامبریومُت؟" دوٚپنس، "موجی، بہٕ چھُس نہٕ بامبریومُت دُشمنس مُقابلہٕ کرنہٕ خٲطرٕ، نہ چھُس بامبریومُت مےٚ کیٛاہ مارن۔" دوٚپنس، "تیٚلہِ ژٕ چھُکھ نا حقس پٮ۪ٹھ، ژٕ چھُکھ نا پٔزِس پٮ۪ٹھ، ژٕ چھُکھ نا ٹٲٹھِس نبی سُنٛد ٹوٹھ اُمتی صلی اللہ علیہ وسلم؟" دوٚپنس، "موجی، آ، سورُے پوٚز۔" دوٚپنس، "تیٚلہِ کیٛازِ ژٕ بامبرِس؟ ژٕ چھُکھ جوان ماجہِ ہُنٛد، یہِ کیٛاہ دٔلیٖل؟" دوٚپنس، "ہتا حظ، مےٚ حظ پریشٲنی یہِ، مےٚ ییٚلہِ یِم مارن، مٲرِتھ چیٖرن، یِم مےٚ نِکراینم پیٖنتۍ پیٖنتۍ کرن۔" یہِ بُڈٕ موج لٔجِس وننہِ حضرت اسماء رضی اللہ تعالیٰ عنہا، دوٚپنس، "گوٚبریا، پُج ییٚلہِ ژھاولس یا کٹس مارن، تٔمِس چھُ اکی لٹہِ تکلیف واتان، ییٚلہِ أمِس پران چھِ بسم اللہ اللہ اکبر۔ پتہٕ أمِس کبابہٕ بنٲوتن، رِستہٕ بنٲوتن، ماز ژیٖٹتن، یِتھے پٲٹھۍ تھٲوتن، تمہِ سۭتۍ چھُنہٕ أمِس بار بار تکلیف واتان کینٛہہ۔ ژٕ کیازِ بامبران امہِ سۭتۍ؟" امہِ پتہٕ درٛاو یہِ جوان، دیُتُن پنُن زُو در راہِ حضرت اللہ جل جلالہ۔ مسلہٕ چھُنہٕ یہِ مُسلمان مٔرِتھ اگر تٔمِس زالن تہِ، تہنٛزِ مومنانہٕ زندگی اثر پیٚیہِ نہٕ کینٛہہ۔ اگر تٔمِس جنازے کانٛہہ پرِ نہٕ، تہنٛزِ مومنانہٕ زندگی اثر پیٚیہِ نہٕ کینٛہہ۔ تٔمِس سمندرس ترٛاین تہٕ گاڈٕ کھٮ۪ن، تہنٛزِ مومنانہٕ زندگی اثر پٮ۪ن نہٕ کینٛہہ۔ رۄبا، یِم مُسلمان اسہِ برونٛٹھ درٛایہِ، مگر درٛایہِ ایٖمانس پٮ۪ٹھ، تِمن کٔرۍزِ مغفرت، یِم اسہِ برونٛٹھ درٛایہِ ایٖمانس پٮ۪ٹھ۔ بہرحال، أمۍ سُنٛد یہِ تذکرٕ پتہٕ تہِ۔ میانہِ عرض کرنُک مقصد یہِ، مُسلمانس چھُ مقصد اکھ، انما الاعمال بالنیات، بیٚیہِ و انما الاعمال بالخواتیم۔ عملن ہُنٛد دار مدار نیتس پٮ۪ٹھ، عملن ہُنٛد دار مدار اختتامس پٮ۪ٹھ۔ انجام أمۍ سُنٛد ووتا برائے رضائے حضرت اللہ جل جلالہ جل شانہ۔ بے شمار واقعات امہِ قسمٕکۍ تاریخ اسلامس اندر۔ مشہور تابعی حضرت سعید ابن جبیر رحمت اللہ علیہ، یہِ چھُ تابعینن اندر، ییٚمۍ واریاہن صحابن سۭتۍ ملاقات کوٚرمُت۔ حضرت سعید ابن جبیر رضی اللہ تعالیٰ عنہ، حجاج بن یوسف سٕنٛدیو سپاہو کوٚر یہِ گرفتار۔ اور یہِ چھُ پتہ أمِس، یہِ ہسا چھُ ڈیتھ وارنٹ۔ ظٲلِم حُکمرانہ اکھ، اہنٛدیو سپاہو کوٚر گرفتار حضرت سعید ابن جبیر رحمت اللہ علیہ۔ أمۍ سٕنٛز ریاضت، أمۍ سُنٛد تقویٰ، أمۍ سٕنٛز پرہیزگٲری، أمۍ سٕنٛز دیندٲری، یہِ ٲس مشہوٗر۔ مگر سپاہ تہِ ٲسۍ مجبوٗر، یِمن اوس آرڈر، ہیرٕ آرڈر۔ یِمو ییٚلہِ یہِ گرفتار کوٚر، امہِ پتہٕ وُچھُکھ یہِ جیلس اندر 2 دۄہن، 3 دۄہن أمۍ سٕنٛز ریاضت، گۄڈے اوسُکھ بوٗزمُت، یِم گٔے سخ مُتٲثِر۔ یِم لٔگۍ أمِس وننہِ، اے سعید ابن جبیر رحمت اللہ علیہ، یہِ حظ ماری ژےٚ۔ اسہِ نِش یۄس ڈایری چھِ ژےٚ مُتعلق، ژےٚ حظ مارِ نی یِم حُکمران۔ أسۍ کرہوتھ ژٕ آزاد، ژٕ ژل کُنہِ جایہِ بیٚہہ کھٔٹِتھ، کُنہِ جایہِ بیٚہہ کھٔٹِتھ، ژٕ کرہوتھ أسۍ آزاد، پنُن پان چھُپاو۔ سعید ابن جبیر رحمۃ اللہ علیہن مون نہٕ یِمن کینٛہہ۔ سعید ابن جبیر رحمۃ اللہ علیہن مون نہٕ یِمن کینٛہہ۔ یِمو دوٚپُس، کیٛازِ؟ دوٚپنکھ، بہٕ اگر کھٔٹِتھ بیٚہمہٕ، بچاونٕچ پانس کوٗشش کرٕ، حکمران چھِ ظٲلِم تیٖتیٛاہ، یِم واتناونی ژےٚ تکلیٖف۔ تۄہہِ سپاہن واتناونو یِم تکلیٖف، بہٕ چھُس نہٕ یژھان میانہِ بدل پھسہِ اکھ بے گۄناہ انسان۔ یہِ اوس کردار، یہِ اوس انما المؤمنون اخوۃ فاصلحوا بین اخویکم۔ دوٚپنکھ، اکھ چھُ موت اٹل، دوٚیِم کتھ، اگر بہٕ بچاونٕچ کوٗشش کرٕ، موت واتہِ توٚتُے۔ ترٛیٚیِم چیٖز، میانہِ ژلنہٕ سۭتۍ بہٕ پنُن پان بچاونہٕ پتہٕ واتنایہِ سُہ تۄہہِ تکلیٖف، مُمکِن چھُ مےٚ بجایہِ مارِ سُہ تۄہہِ منٛزٕ کٲنٛسہِ۔ بہٕ چھُس نہٕ یژھان میانہِ جایہِ گژھِ کانٛہہ بے گۄناہ انسان پھسُن۔ مگر سٲنِس یتھ انسٲنیتس اندر کۭتیاہ واقعات چھِ تِم سپدان۔ اگر تۄہہِ کینیاہمیُک واقعہ آسِوٕ پٔتمٮ۪ن اخبارن اندر پوٚرمُت، 35 ؤری پٮ۪ٹھ چھُ مولوی صٲب خطبہٕ پران، مُفت پران، امامت کران، خطابت کران، صدارت کران، 27 ؤری پٮ۪ٹھ۔ زٔمیٖن تہِ چھَنہٕ مٔشیٖدِ دِژمٕژ أمۍ سٕنٛدی مٲلۍ۔ یِہوٚے آو أکِس سٲزشہِ تحت أمۍ سُنٛد مول سجدس اندر مارنہٕ۔ بہرحال، وقت واتہِ، عدالت پرٛژھِ پُلیٖسس، تُہۍ کیٛاہ سا زِ گٔیوٕ مجبوٗر آز 27 ؤری پٮ۪ٹھ خطبہٕ پرن وٲلِس مُقابلہٕ بیٚیِس اور سوزنس؟ آز سا پرِ یِہوٚے۔ یہِ چھِ الٹی گنگا۔ جو چپ رہے گی زبان خنجر، لہو پکارے گا آستیں کا۔ قتل چھُ قتل، سُہ یسُنٛد آسہِ تسُنٛد، حتیٰ کہ غیر مسلم سُنٛد تہِ، ذمی سُنٛد تہِ۔ قتل چھُ قتل، قٲتلن گژھِ ہمیشہِ سزا لگُن۔ تِم ییٚتٮ۪ن آسن، تتٮ۪ن آسن۔ آ، اسلٲمی حکمرٲنی آسہِ ہے، دپہاو حکمرانو ما بوٗل شریعت مطابق کٲنٛسہِ قتلُک سزا، یہِ ما اوس ادلہٕ بدل مارُن، یا تیُتھ ما اوسُن گۄناہ کوٚرمُت۔ بہرحال، وقتس پٮ۪ٹھ سپدان چھُ سارنٕے چیٖزن ہُنٛد فٲصلہٕ۔ اسہِ چھُ حُکم، مسلمان ہسا چھِ بٲے بٲے، یِمن درمیان کٔرۍتو بٲیی چارٕ قٲیِم کرنٕچ کوٗشش۔ بخٲریس اندر روایت، حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ جلیل القدر صحابی روایت کران، فرموو ٹٲٹھۍ پیغمبرن صلی اللہ علیہ وسلم، سباب المسلم فسق۔ مسلمانس لیکھ ژارٕنۍ گوٚو فاسق بنُن۔ یُس مسلمانس لیکھ ژارِ، سُہ بنیو فاسق، امہِ صحیح حدیث مطابق۔ بیٚیہِ اور سُہ قتل کرُن گوٚو کفر۔ مسلمان مور مسلمانن، ییٚمۍ مور مارن وول بنیو کٲفر۔ یہِ گوٚو اسلام منٛزٕ خٲرج۔ یہِ چھُ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ؟ انما المؤمنون اخوۃ فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ مسلم کی روایت، ابو داؤد کی روایت، حدیث مبارک۔ حضرت جابر کرن روایت رضی اللہ تعالیٰ عنہ، فرماوان، فرموو رسول کریمن صلی اللہ علیہ وسلم، مسلمانس چھِ مسلمان سٕنٛدۍ شےٚ حق۔ اتھ روایتس اندر شےٚ حق آمٕتۍ، بیٚین جاین بیٚیہِ کم زیادٕ آمٕتۍ۔ اتھ روایتس اندر مسلم کہِ حوالہٕ، ابو داؤد کہِ حوالہٕ، شےٚ حق مسلمان بٲیِس مسلمان سٕنٛدۍ۔ یِم تھٲیتو یاد۔ گۄڈٕنیُک حق، ییٚلہِ سمکھٮ۪س، سلام کرٮ۪س۔ مدینہ طیبس وٲتِتھ یُس گۄڈٕنیُک خطبہٕ پوٚر رسول کریمن صلی اللہ علیہ وسلمن، تتھ اندر چھُ افشوا السلام، سلام پھٔہلٲیِو۔ سلام چھِ سلامتی۔ سلام چھُ امنٕچ ذمہٕ دٲری۔ سلام چھُ امنس کُن دعوت۔ اسلام چھُ امن و آشتی ہُنٛد دیٖن۔ یہِ چھُ یژھان امنہٕ سان انسٲنیتس زندگی گُزارنٕکۍ سٲری ذرایع فراہم کرٕنۍ۔ اوے آو وننہٕ، مسلمان ییٚلہِ مسلمانس وٕچھِ، سلام کرٮ۪س، افشوا السلام۔ مےٚ چھُ پننِس وۄستادس نِش بوٗزمُت امہِ لفظِ افشوہُک معنی۔ اردو معنی چھُ اتھ پھیلاو، چھٔکِو۔ مولانا محمد نور الدین علیہ الرحمہن ووٚن تمہِ ساتہٕ مثال، دوٚپُن، ییٚلہِ زمیٖندار بیول وونہِ نیران، یہِ چھُ بلا امتیاز چھکھ ماران، یعنی یہِ بیول گوٚژھ تھٔج ڈوٗرِس اندر پرٛٮ۪تھ جایہِ واتُن۔ آز چھُ تھٔج وانن ہُنٛد سیٖزن تہِ۔ یہِ گوٚژھ تھٔج ڈوٗرِس اندر پرٛٮ۪تھ جایہِ یہِ بیٲلۍ دانہٕ واتُن۔ دوٚپُن، امیُک معنی گوٚو افشوا السلام، پننٮ۪ن تہِ، پردٮ۪ن تہِ، لۄکٹٮ۪ن تہِ، بڑٮ۪ن تہِ، بُزرگن تہِ، کٲنٛسٮ۪ن تہِ، گامہٕ کٮ۪ن تہِ، شہرٕ کٮ۪ن تہِ۔ افشوا السلام، سلام پھٲلٲیِو، سلامتی اندر روٗزِو۔ گۄڈٕنیُک حق کران بیان رسول کریم صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ دوٚیِم چیٖز کران بیان، اگر دعوت کری مسلمان بوے، مگر ییٚلہِ جٲیز دعوت آسی، ییٚلہِ شرعی دعوت آسی۔ کالچن کرٮ۪کھ مےٚ فون، ییٚتہِ حض ختمہِ شریف پرُن ہمسایس، بہٕ گژھٕ ہا کھیٚنہِ، ژےٚ ووٚنُتھ ٲدۍ دعوت کر قبوٗل۔ یہِ چھُ وٕچھُن دعوت چھا شرعی، یہِ چھا سُنت مُطابق؟ یہِ ما چھُ ژوٗرمیُک بتہٕ، یہِ ما چھُ 40میُک بتہٕ، یہِ ما چھُ کانٛہہ لغیر اللہ دعوت، یہِ ما چھُ شریعتس خلاف دعوت؟ سُنت چو دعوتو منٛز آیہِ بہتریٖن دعوت وننہٕ دعوتِ ولیمہ۔ نوٚش اننہٕ پتہٕ یُس گوٚبرٕ مول دعوت چھُ کران، تتھ منٛز تہِ ییٚلہِ نہٕ اسراف و تبذیر آسہِ، تیٚلہِ ووٚنُکھ، یہِ گٔے دُنیہچو دعوتو منٛز بہتریٖن دعوت۔ دوٚیِم حق کوٚرُکھ بیان، ییٚلہِ مُسلمان بوے دعوت دی، أمۍ دَپہِ، بہٕ چھُس بوٚڑ مٔہنیوٗ، یہِ چھُ غریٖب اِنسان، ریڑٕ ہٮ۪تھ آسان، مٔزوٗرۍ کران، بہٕ بوٚڑ مٔہنیوٗ گژھٕ ہا أمِس بتہٕ میوٚنٛڈ کھیٚنہِ؟ نہ، دعوت کٔرۍزٮ۪س قبوٗل، یہِ چھُ سُنتِ رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم، ییٚلہِ پۄنٛد پیٚیَس، یہِ پَرِ الحمدللہ۔ ژےٚ بوٗزُتھ، ژٕ دٔپۍزٮ۪س، یرحمک اللہ، رحم کٔرِنی اللہ تعالیٰ۔ وٕچھِو کِتھ پٲٹھۍ بڑِ بٲیی چارٕ، مُسلمانن ہٕنٛدۍ تعلقات أکِس اکھ سۭتۍ کِتھ پٲٹھۍ گژھن اُستوار۔ الحمدللہ، پۄنٛد پٮ۪نس پٮ۪ٹھ، بوزن وول دپٮ۪س، یرحمک اللہ۔ ییٚمۍ الحمدللہ گۄڈٕ پوٚر، سُہ ونٮ۪س، یہدیکم اللہ، ژےٚ تہِ کٔرِنی ہدایت رب العالمین۔ وٕچھِو کم زرین اصوٗل، زرین اصوٗل۔ مگر بیٚیِس حدیثس اندر آو یہِ تہِ، یہِ ہٮ۪کو جواب دِتھ دۄیہِ لٹہِ تاے۔ بعضے پٮ۪وان کٲنٛسہِ پۄنٛدٕ یِکوَٹَے، دۄیہِ لٹہِ تام پوٚر تٔمۍ الحمدللہ، دِمہوس جواب یرحمک اللہ۔ اگر امہِ پتہٕ تٔمۍ پوٚر تہِ الحمدللہ، حدیثس اندر آمُت، تیٚلہِ چھُ زُکام، وۄنۍ چھُنہٕ اَسہِ مٹہِ کینٛہہ۔ وٕچھِو کم زرین اصوٗل چھُ۔ اتھ اوس نوٗر صٲب دپان، تیٚلہِ گٔے گُلقند کھیٚنۍ۔ دۄیہِ لٹہِ تام چھُ اَسہِ مٹہِ سُنت بنان، اَندِس الحمدللہ پرنس، یرحمک اللہ ونُن۔ امہِ پتہٕ ژوٗرِم چیٖز کوٚر بیان رسول کریٖمن صلی اللہ علیہ وسلمن، بیمارے آسہِ مُسلمان بوے، ژےٚ بوٗزُتھ خبرِ گٔژھٮ۪س، مزاج پُرسی کٔرزٮ۪س۔ بیمارس خبر ہیٚنۍ تہِ مُسلمانس حق بنان۔ اور أکِس رٮ۪وایتس اندر آمُت، ییٚلہِ مُسلمان بیٚیِس مُسلمان بٲیِس خبرِ گژھن، غٲر مُسلِمس تہِ ہٮ۪کو خبر ہٮ۪تھ، ییٚلہِ بیٚیِس مُسلمان بٲیِس خبرِ گژھن، آسمانہٕ پٮ۪ٹھ چھُ مُنٲدی کرن وولا مُنٲدی کران، ہے خبر ہٮ۪نہٕ والیا، رب العالمین چھُے پرٛاران ژےٚ مدد کرنس۔ بظٲہِر چھُ یہِ لۄکُٹ چیٖز اکھ، یتھ تہِ آسہِ أڑۍ دوس دپان، نہ حض، یُتُے چھا دیٖن؟ بظٲہِر چھِ بٮ۪مارس خبر ہیٚنۍ، ییٚمہِ غرضہٕ یہِ چھُ مےٚ مٹہِ کوٚرمُت رسول کریٖمن صلی اللہ علیہ وآلہ وسلمن۔ اسہِ آو وننہٕ اتھ رٮ۪وایتس اندر بیٚیِس مسلم کہِ حوالہٕ، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ مُنٲدی کرنہٕ یِوان، ہے خبرِ گژھن والہِ مُسلمان بایا، اللہ تعالیٰ چھُ وۄنۍ پرٛاران ژےٚ کری مدد مُشکلن اندر۔ رۄبا، اسہِ تھاو پننٮ۪ن مدتن اندر شٲمِل۔ یِم گٔے پانٛژھ حق۔ شیٚیِم کوٚر بیان رسول کریم صلی اللہ علیہ وآلہ وسلم، ییٚلہِ مُسلمان بوے گُزرِ، جنازس اندر گٔژھِس شٲمِل، جنازس اندر، تجہیز و تدفینس اندر گٔژھِس شٲمِل۔ گوٚو یہِ کہِ فرض کفایہ چھُ یہِ۔ تہِ کیٛاہ گوٚو فرض کفایہ؟ اکھ گوٚو فرض نماز، روزٕ، زکوٰۃ، حج، بیٚیہِ بیٚیہِ چیٖز۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس مٹہِ انفرٲدی طور۔ یُس زکوٰتس لایق آسہِ، یُس حجس لایق آسہِ۔ فرض کفایہ گوٚو، محلس اندر چھِ گرٕ 40 بسان، اتی گُزریو مُسلمانا۔ 40 گرو منٛز اگر 20 گرٕ درٛایہِ، 20 گرن ہُنٛد اکھ اکھ نفر درٛاو جنازٕ پرنہِ، ہُمن 20 گرن رٹہِ نہٕ اللہ تعالیٰ، تُہۍ کیازِ درٛایِوٕ نہٕ؟ یہِ ترِ تۄہہِ فکرِ۔ اگر کٕہٕنۍ درٛاو نہٕ، 40 گرٕ چھُ، کٕہٕنۍ درٛاو نہٕ، 40وَے چھُ مُجرِم در دربارِ حضرتِ اللہ۔ اوے چھِ اتھ ونان فرض کفایہ، یعنی کینٛہہ درٛایہِ، باقین نِش گٔے یہِ عمل امہِ ساتہٕ ساقط، مگر یُس درٛاو تٔمۍ زیوٗن، تٔمۍ زیوٗن۔ أکِس رٮ۪وایتس اندر کوتاہ زیوٗنُن؟ اکھ قیٖراط جنازس اندر گوٚو شٲمِل۔ صحابو کوٚر عرض، قیٖراط کوتاہ حض گوٚو؟ فرمویکھ، کوہِ احد کِس وزنس برابر ثواب۔ یُس قبرِ تام پتہٕ سۭتۍ گوس، 2 قیٖراط، یعنی دۄن کوہِ احدن برابر ثواب۔ مُسلمان سٕنٛدِ حق کرن بیان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ بہرحال، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن روایت ابن ماجہس اندر، ییٚلہِ مُسلمان بوے بیٚیِس مُسلمان بٲیِس خبرِ گژھان، مزاج پرسش کرنہِ گژھان، آسمان پٮ۪ٹھ کرٛیک دِنہٕ وولا کرٛیک دِوان، ہے خبرِ گژھن والیا، مُبارک چھُے، جنت سپدُے وٲجِب۔ لۄکٕٹۍ لۄکٕٹۍ یِم سنت، مگر اجر عظیم در دربارِ حضرت اللہ۔ تٔمِس صحابی سُنٛد واقعہ پٮ۪وان یاد، یُس آو دوان دوان، بہٕ حض اَنہٕ ایمان۔ بیٚیہِ طرفہٕ جہاد اَمہِ ساتہٕ چلان، میدانِ کارزار۔ ایمان اَنُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ پَرُن۔ یہِ چھُ 10 بجے ٹایم، 9 بجے ٹایم۔ میدانِ کارزارس اندر گوٚو شٲمِل، یورٕ گژھان گژھنٕے گوٚو شہیٖد۔ کتاب الجہادس اندر حدیث، یورٕ گژھان گژھنٕے گوٚو شہیٖد۔ رسول کریم صلی اللہ علیہ وسلمو فرمو پننٮ۪ن صحابن، عملا کٔرٕن کمٕے، مگر اجرا دِتُس رب العالمینن واریاہ۔ اکھ نماز تہِ پٔرٕن نہٕ، اکھ نماز تہِ پٔرٕن نہٕ، کیازِ ییٚلہِ أمۍ ایمان اوٚن، وُنہِ چھُ پیشُن واتنَے، گۄڈٕنِچ نماز ٲسٕس سۄے، امہِ برونٛٹھٕے گوٚو شہیٖد۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم صحابن، عملا کٔرٕن کمٕے، مگر اجرا دِتُس رب العالمینن واریاہ۔ انما المؤمنون اخوة فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ اوے چھُ جنازے غایبانٕچ دلیٖل۔ یہِ چھُنہٕ دۄہے دۄہے تہِ پرُن۔ مےٚ گژھِ معاف کرُن، یہِ تہِ چھُ اَڑیو بنوومُت رٮ۪واجی وۄنۍ۔ اَکہِ وقتہٕ بناونٲیِکھ أسۍ جبرنٕے زورنٕے پرٛٮ۪تھ جمعہ دۄہ۔ نہ، یہِ تہِ چھُ غلط۔ ہاں، تٔمِس یوٚتَن نہٕ اِنسان واتہِ، یا کانٛہہ معروٗف شخصیت آسہِ، یا یُتھ واقعہ یُتھ بہٕ تذکرٕ کران اوسُس، اسامہ سُنٛد، اللہ تعالیٰ کٔرنس مغفرتس اندر جاے، رحمتس اندر جاے، امت مسلمہ حض دِیِن تمیُک نعم البدل۔ وۄنۍ حض چھِ توٚتَن حالات وٲتمٕتۍ، مولوی صٲبن چھِ زٮ۪و گٔمٕژ نٮ۪نٛگلِتھ وۄنۍ، تِم چھِنہٕ وۄنۍ ناو ہٮ۪نس تہِ بوہڑان۔ بہرحال، أسۍ وَنو، أسۍ چھِ دعویٰ کران، أسۍ ہسا چھِ مُسلمان، أسۍ ہسا چھِ مومن، أسۍ ہسا چھِ توحیٖد پرست۔ انجام کیٛاہ آسہِ، سُہ زانہِ حضرت اللہ جل جلالہ، رُت آسہِ انشاءاللہ۔ میانہِ عرض کرنُک مقصد، ابو ہریرہ رضی اللہ تعالیٰ عنہ کران روایت، فرماوان، تُہۍ لُکھ یِم ایماندار ہیٚکن نہٕ توٚتتھ تام بٔنِتھ، ییٖتِس کالس نہٕ پانہٕ وٲنۍ ورتٲیِو محبت، پانہٕ وٲنۍ ورتٲیِو محبت۔ نمازِ باجماعتُک مقصد اکھ اوس یہِ تہِ، ملاقات گژھِ ہے۔ وۄنۍ چھُ مسلمان مسلمانس نِش ژلان نمازِ جماعتس۔ وۄنۍ چھُ مقتدی امامس نِش ژلان۔ وۄنۍ چھُ بوے بٲیِس نِش ژلان۔ وۄنۍ چھُ وٕچھان صفس منٛز کُس چھُ دٔچھِنۍ، کُس چھُ کھووُرۍ، بہٕ کمہِ اندٕ گژھٕ شٲمِل۔ مےٚ گژھِ معاف کرُن، یہِ آسہِ اڑٮ۪ن ٹیوٚٹھ لگان۔ یہِ چھُس نہٕ بہٕ ییٚمہِ مٔشیٖد ہٕنٛز کتھ کران، یہِ چھُس بہٕ ونان بین الاقوٲمی سطحس پٮ۪ٹھ کیٛاہ چھِ وٕنکٮ۪ن حالات۔ ییٚتیُک نماز، روزٕ، زکوٰۃ، حج، قربان، جہاد، صدقات، خیرات، رشتہٕ، مٲلِس ماجہِ ہٕنٛز فرمان بردٲری۔ تتہِ چھُ انما المؤمنون اخوۃ فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ ترمذیس اندر روایت، فرماوان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم، ما من قوم یعمل فیہم بالمعاصی۔ ییٚلہِ کُنہِ قومس اندر گۄناہ چھُ عام گژھان، ییٚلہِ کُنہِ قومس اندر، علاقس اندر، بستی اندر، ملکس اندر، گامس، شہرس، محلس اندر گۄناہن ہٕنٛز برمار آسان۔ ہے، بوٗزُتھ نہ سا حٲج صٲبا، دپان ییٚتہِ چھِ آسان راتس زار گِنٛدان۔ ہے، کھےٚ سا کتھ، وۄنۍ چھِ اَسی۔ ہے، حٲج صٲبا، بوٗزُتھ نہ، دپان سٲنِس محلس منٛز شراب چلان۔ اہن سا بوٗزُم، مےٚ تہِ چھِ پتہ، مےٚ چھِ ژےٚ برونٛٹھ پتہ۔ ہے، حٲج صٲبا، دپان ہسا یِتھ پٲٹھۍ گوٚو واقعہ یتھ گامس اندر۔ کر سا بوٗزُتھ وٕنۍ؟ ہے، مےٚ گٔے 8 دۄہ یہِ بوٗزمٕتِس۔ مگر دم فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ قومس اندر، کُنہِ محلس اندر، کُنہِ گامس اندر، کُنہِ جایہِ گۄناہ عام چھِ گژھان، امہِ پتہٕ چھِنہٕ اتھ قدغن لگاون وٲلۍ کِہیٖنۍ کران۔ بٔڑۍ دادِ یِم ژور نیرِہن، کھکھرِ کرِہن یِمن، نفر 10 نیرِہن، جوان 10 نیرِہن، کھکھرِ والِہن یِمن۔ پُلیٖسس تہِ کرِہن یہِ حوالہٕ، مگر پتہ چھا تِم کیٛاہ گُدراین؟ تتھ پٮ۪ٹھ چھُنہٕ زیادٕ بھروسہ کینٛہہ، الا ماشاء اللہ۔ کیٛازِ کمٕے کال، 5-7 ؤری برونٛٹھ ٲسۍ بوٗٹہٕ ژوٗر ییٚتہِ روٚٹ اکہِ دۄہ۔ بوٗٹھ ٲسِن نِمٕتۍ ژوٗرِ، پتہٕ روٚٹ رنگے ہاتھوں، لُکو ہیوٚت تٔمِس لایُن، اَسہِ دوٚپُکھ، "نہٕ سا، کوٚر حوالہٕ۔" یہِ ووٚن مےٚ اوترٕ DIG صٲبس برونٛٹھ کنہِ تہِ أکِس مجلسہِ اندر۔ بہرحال، ییٚمہِ ساتہٕ روٚٹ، دۄیہِ دۄہہِ کوٚر مےٚ تٔمِس SHO صٲبس فون تتہِ کِس، ہتہٕ حظ، تٔمِس کٔرتھا کندڑا وندڑا؟ دوٚپُن، ہتہٕ حظ، یُتھُے تُہۍ درٛایوٕ، MLA صٲبن کوٚر فون، مےٚ پیوٚو سُہ ترٛاوُن۔ جہاں بے درد حاکم ہوں، وہاں فریاد کیا کرنا۔ مگر کم از کم یہِ چھُنا کلکم راع و کلکم مسئول عن رعیتہ۔ پُلیٖسٕے یوت پٮ۪ٹھ تہِ کیٛازِ ترٛاوو أسۍ؟ أسۍ کرو گوٚو پننیو اتھو سۭتۍ، من رأى منکم منکرا فلیغیر بیدہ وان لم یستطع فبلسانہ وان لم یستطع فبقلبہ، ذلک اضعف الایمان یا وہو اضعف الایمان۔ اگر کُنہِ محلس اندر، کُنہِ بستی اندر، کانٛہہ بستی چھنہٕ امہِ بغٲر، الا ماشاء اللہ، الا ماشاء اللہ، کینٛہہ نتہٕ کینٛہہ زار، شراب، چرس، بے حیٲیی، بدکٲری، بیٚیہِ بیٚیہِ چیٖز۔ مگر امہِ پتہٕ چھُنہٕ جُرت گژھان اسہِ مسلمانن، بہٕ چھُس نہٕ تۄہی یوت ونان، زِ نظر پیٚیہِ، بوز محلہٕ کیو زِٹھیو، بوز گامہٕ کیو زِٹھیو، مگر کانٛہہ چھُنہٕ برونٛٹھ کُن یِوان اتھ رُکاوٹ کرنہِ۔ مگر متنبہ سپدِن تِم، فرموو رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ زِٹھۍ، ییٚلہِ طاقت وٲلۍ انسان یِم یہِ ہیٚکن کٔرِتھ، رُکاین نہٕ، تیٚلہِ چھِ اتھ قومس اندر تِم بیمارِ نوان، یِہُنٛد ناوٕے آسہِ پتہ۔ 1400 ؤری برونٛٹھ فرموو یہِ رسول رحمت صلی اللہ علیہ وسلم۔ مےٚ چھُ وارٕ یاد، آز برونٛٹھ 20 ؤری تام اوس نہٕ مےٚ گاوُٹ بوٗزمُتُے، ٹیوٗمر ٲسۍ نہٕ بوزنٕے، ریٖہار، کم تام کم تام قصہٕ۔ وجہ؟ سدباب کیٛاہ؟ اگر أسۍ بُرٲیی رُکاونس اندر کامیاب گژھو، رۄب تُلہِ امہِ قٕسمٕکۍ عذاب اسہِ نِش تھوٚد انشاءاللہ۔ اللہ تعالیٰ ہس منٛگو سارنٕے بیمارن کٔرِن شفا رب العالمین۔ اور أتھۍ رٮ۪وایتس اندر ترمذی کِس فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، یِم یِم تکلیف چھِ آسان، یہِ چھُ اللہ تعالیٰ سُنٛد عذاب، یہِ چھُ اللہ تعالیٰ سٕنٛز پکڑ۔ پتہٕ چھُ اتھ اندر پرٛٮ۪تھ کانٛہہ یِوان ہٮ۪نہٕ، لۄکُٹ تہِ بوٚڑ تہِ، دیندار تہِ بے دیٖن تہِ، نمازِ گُزار تہِ بے نمٲز تہِ۔ تٔمِس پیغمبر صٲبنِس وقتس اندر پوٚرمُت تۄہہِ ابنِ کثیرس اندر، گژھ سا کر اتھ بستی تلُک پٮ۪ٹھ، خۄدا صٲبن کوٚر آرڈر۔ ملٲیکو دوٚپُس، رۄبا، اتہِ چھِ کینٛہہ نیکوکار تہِ۔ اللہ تعالیٰ ہن دوٚپُکھ، اہن سا چھِ، مگر یِم چھِ یہِ کُٹھۍ وظیفے یوت پران، أنٛدرٕ کنے یوت بِہِتھ، نٮ۪برٕ کنہِ چھُے نہٕ یِمن جُرت گژھان پٔزِس ونہِ ہن پوٚز، اَپزِس ونہِ ہن اَپُز، یِم ہٮ۪تھ کٔرِو تلُک پٮ۪ٹھ۔ انما المؤمنون اخوة فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ ترمذی کی حوالہٕ بیاکھ روایت، قال رسول اللہ صلی اللہ علیہ وسلم، والذی نفسی بیدہ لتأمرن بالمعروف وتنہون عن المنکر۔ ترمذی کِس صحیح حدیثس اندر فرماوان، قسم چھُم تسُنٛد، یِہنٛدِس دستِ قدرتس اندر میون روحِ مبارک۔ وٕچھِو، قسم تہِ کِتھ پٲٹھۍ ہاوان رسول کریم صلی اللہ علیہ وسلم۔ اگر یِم قسمہٕ بغٲر تہِ ہایہِ ہن، ایمان آسہِ توتہِ۔ اتھ نہٕ کُنہِ قٕسمٕکۍ چونہٕ چراغ کرنٕچ کانٛہہ گُنجٲیش۔ مگر چانہِ میانہِ اطمینان خٲطرے یوت نہٕ، اسہِ تھوڑا متنبہ کرنہٕ خٲطرٕ۔ شارح لیکھان حدیثٕکۍ تی، قسمہٕ بغٲر تہِ مانہو أسۍ۔ مگر یُتھ اتھ ہنا سیریس نِن بوزن وٲلۍ، یعنی غور فکر کرن اتھ پٮ۪ٹھ۔ قسم چھُم تسُنٛد، ییٚمِس دستِ قدرتس اندر میون روحِ مبارک۔ اگر تُہۍ رٕژن کامٮ۪ن ہُنٛد پرچار کٔرِو نہٕ، بے حیٲیین بُرٲیین رُکٲیِو نہٕ، نتیجہٕ تمیُک نیرِ، اللہ تعالیٰ کرِ تِم عذاب نٲزِل، پتہٕ منٛگِہُس مانہِ نہٕ کینٛہہ۔ صحیح حدیث مبارک ترمذی کہِ حوالہٕ آمُت، پتہٕ منٛگِہُس عذاب، یِتھ چھِ أسۍ منٛگان۔ أسۍ چھِ پتہٕ نیران ہکھر مارنہِ تہِ، کٹھ مارنہِ تہِ، بیٚیہِ شرکیات کرنہِ تہِ، مگر گۄڈٕ چھِنہٕ سنان أسۍ تمہِ ساتہٕ، ییٚمہِ ساتہٕ اسہِ یِمن چیٖزن پٮ۪ٹھ نظر چھِ پیٚمٕژ آسٕنۍ۔ بہرحال، میانہِ عرض کرنُک مقصد، اتھ اندر چھُ اکھ چیٖز غیبت، ییٚمۍ چیٖزن سون معاشرٕ چھُ تبٲہی ہٕنٛدِس حالس واتنومُت۔ مضموٗن یہِ آیندٕ، مگر یُتُے ونہٕ، لفظِ غیبتُک معنی گوٚو کٲنٛسہِ مُسلمان بٲیِس مُتعلق سۄ کتھ کرٕنۍ، اگر یہِ تٔمِس تھی ونہٕ ہاو، تٔمِس گژھِ ہے ناگوار، تٔمِس گژھِ ہے ناگوار۔ أکۍ صحابین دوٚپ، ہتہٕ حض، اگر أسۍ کتھ کرو مگر تٔمِس منٛز آسہِ سۄ بُرٲیی، فرمووُکھ، تیٚلی گٔے غیبت۔ ییٚلہِ نہٕ یہِ آسی، تیٚلہِ لٲجوٕ تۄہہِ تٔمِس تہمت، تیٚلہِ چھُ بیٚیہِ ہن عذاب۔ پٔتۍ کِنۍ نوٚوراوو کٲنٛسہِ کینٛہہ، یہِ نہٕ تٔمِس خطا آسہِ، یہِ نہٕ تٔمِس کمزوری آسہِ، تی وَنو تٔمِس مُتعلق۔ فرمووُکھ، تیٚلہِ گٔے سۄ تہمت، اسہِ بچٲیِن امہِ نِش رب العالمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔